فاروق اعظم رضی اللہ تعالیٰ عنہ اوس خلیفۃ المؤمنین، خلیفۃ المسلمین۔ یِہنٛدسٕے دورس اندر اوس زٕ شخص، یِم ٲسۍ تجارت کران، یِم ٲسۍ کاروبار کران۔ یِمو اوس واریاہ مال مٔلۍ ہیوٚتمُت، سٹور تھوومُت، یِتھ پٲٹھۍ تُہۍ چھِو تھاوان۔ الحمدللہ۔ اور اتھ سٹور مالس متعلق کیٛاہ چھُ اسلام بیان کران، تتھ متعلق گژھِ علماء کرامن سوال کرٕنۍ۔ کُنہِ ساتن گژھِ نہٕ أسۍ گۄناہ گار گژھٕنۍ، أسۍ آسو دپان پنُن فٲیدٕ چھُ، یپٲرۍ آسہِ اَسہِ واریاہ نۄقصان گوٚمُت۔ اکھ اوس فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد آزاد کوٚرمُت غلام، اور بیٚیہِ اوس عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد آزاد کوٚرمُت غلام۔ زٕ غلام ٲسۍ، مگر یِم ٲسۍ دۄنوَے آزاد، یِمو اوس تجارت وۄنۍ بٔڑِس پیمانس پٮ۪ٹھ کوٚرمُت۔ دۄہ اکہِ درٛاے امیر المؤمنین رضی اللہ تعالیٰ عنہ نماز پرنہٕ خٲطرٕ مسجد۔ اتے وُچھُکھ اکھ ڈیر، اکھ زبردست امہِ مالُک۔ فرمووُکھ، اللہ تعالیٰ کٔرِن یتھ مالس اندر برکت، بیٚیہِ کٔرِن تِمن اندر برکت یِمو یہِ تجارت کوٚرمُت چھُ، کارٕبار۔ دوٚپہس، محض کٔرِو دعا۔ اے امیر المؤمنین، یہِ حض چھُ ذخیرہ اندوز آمُت کرنہٕ، یہِ حض چھُ سٹور آمُت تھاونہٕ، یہِ حض چھُ آمُت اَوٕ موٗجوٗب اَتٮ۪س تھاونہٕ، لُکن چھِ اَمِچ ضروٗرت، مگر یِم چھِنہٕ لُکن دِوان، یِم چھِ دَپان باو بَڑِ۔ یُس حض آز دَپان ٲسۍ، دَپان لاک ڈاوُن گژھِ گژھُن۔ کیٛازِ؟ یِم چھِنہ ہول سیلر، یِم چھِ دَپان پَتہٕ اَنہِ گٔٹۍ کِتھ پٲٹھۍ چلاوو أسۍ شرٛاکھ، یَتھ گردِنۍ پٮ۪ٹھ ییٚمہِ طرفہٕ تھاوو، تَمہِ طرفہٕ چھِ أسۍ داران۔ راتھ کیُتھ کیٛاہ یی اَتہِ؟ اَتہِ آسان ایکسپایر تہِ، اَتہِ آسان باقٕے چیٖز تہِ، اَتہِ آسان تیٖژاہ ریٹ أمۍ لیٖچھمٕژ، مگر نیران چھُ۔ اکثر چھِ یہِ وَنان کہِ لاک ڈاوُنٕے گژھِ روزُن، ہرتالٕے گژھِ روزُن۔ اور اکثر چھِ یہِ کہِ دَپان، افواہ چھِ تِلس کھسہِ، تُہۍ تہِ بوزان، أسۍ تہِ بوزان، ٲٹِس کھسہِ، توٚملس کھسہِ، فلٲنۍ چیٖزس کھسہِ۔ اَسہِ چھِ ضروٗرت گرِ توٚملٕچ، تِلٕچ، باقٕے چیٖزن ہٕنٛز۔ أسۍ چھِ دَپان، اَسہِ ہسا چھُ اَنُن۔ أسۍ چھِ گژھان دُکاندارس، ژٕ دِ یِتھ پٲٹھۍ، سُہ دَپان، مےٚ چھُنہٕ کِہیٖنۍ۔ مگر أمۍ آسان گُدامس منٛز تھوٚومُت۔ کیٛازِ؟ 1800 پٮ۪ٹھ واتہِ 2800 تیٖل پگاہ۔ اور مےٚ چھُ اوٚنمُت 1700 مٔلۍ، مےٚ بنن 1200-1200 رۄپیہِ أکِس أکِس ٹیٖنس، 1100-1100 رۄپیہِ أکِس أکِس ٹیٖنس۔ مگر یہِ چھُنہٕ أمِس ضروٗرت منٛدس دِوان۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، یا گژھن یِم غربتس اندر مبتلا، یا گژھِ یِمن سۄ بٮ۪مٲرۍ، یۄس کورٕچ بٮ۪مٲرۍ، برسٕچ بٮ۪مٲرۍ، تِم داغ نیرن أمِس جسمس، جسم گژھِ أمِس برباد، تباہ، خراب۔ اور یُس زن لُکن ہٕنٛدِ ضروٗرت باوجوٗد آسہِ سٹور مال تھاوان، تٔمِس چھُ نبی کریم صلی اللہ علیہ وسلم فرموومُت بد دعا یِتھ پٲٹھۍ۔ لہذا وۄنۍ یُس سنتٕچ مخالفت کرِ، فاروق اعظمن فرموو یِمن صحابن دۄن، یِمن غلامن دۄن آزاد کٔرمٕتٮ۪ن یِہوٚے حدیث مبارک، نبی کریم صلی اللہ علیہ وسلم چھُ یِتھ پٲٹھۍ فرموومُت۔